تۄہہِ گاسہٕ۔ آز ٲسۍ ژھانٛڈان گاسہٕ تُل بَنہِ نہ۔ ژےٚ چھے ییٖژاہ بَلاے کھٮ۪کھ نا وۄنۍ۔ روٚش تہِ روٚش کہٕ روز۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ، صحت ٹھیٖک؟ شُکُر خۄدایَس کُن۔ ژٕ کیٛاہ کَران یَتھ یَپٲرۍ یہِ ژھاوٕج ہٮ۪تھ؟ ہے، بہٕ درٛایاسَے ڈاکٹر صٲبَس نِش یہِ ہٮ۪تھ ژھاوٕج۔ اچھا۔ یہِ چھِ کیٛاہ وَنَے بہٕ، یہِ بَلاے کھٮ۪وان چھِ، تہِ کھٮ۪وان چھَنا یہِ، گاسہٕ کھیٚیہِ وا پانہٕ کھیٚیہِ، پَتہٕ چھِ یہِ مٮ۪نٛگَن کَران۔ مےٚ دوٚپ، بہٕ نِمَن یہِ ڈاکٹرَس نِش، بہٕ پرٛژھَس کیٛاہ دٔلیٖل چھِ أمِس یہِ۔ بہٕ تہِ اوسُس راتھ ڈاکٹر صٲبَس نِش، اچھا، اچھا۔ ہوٚکھُر ہٮ۪تھ۔ پَتہٕ؟ تِم ٲسۍ تِتھۍ علاج کران، اَصٕل علاج۔ وَلا۔ با خۄدا۔ تیٚلے نِمَن بہٕ وٕنۍ، تیٚلہِ کَتھ چھُ مےٚ پیٛارُن؟ مےٚ گژھِ پَتہٕ لیٹٕے۔ بہتر نیرَے بہٕ۔ آ، نیر ژٕ۔ یہِ پٔرفیکٹ پَتہ چھی ژٕ، ژٕ تٔتی آسان۔ ہے، تِم چھِ تِتھۍ علاج کران، یہِ گژھِ بِلکُل ٹھیٖک۔ چلو، بہٕ درٛاسَے تیٚلہِ، بہٕ نیرَے۔ پَکے؟ پَکہِ لَگَے، پَکہِ۔ نِیِن وۄنۍ یہِ مٔنٛگٕر، وۄنۍ چھَس خۄدایَس حوالہٕ۔ تَتہِ چھَس تِژھ جماعتھا بِہِتھ، اگر یورٕ نِمون ہَٹا کَٹا گُپُن، تورٕ چھُس اَنان یوٗتاہ بایلَر پوٗت بَنٲیِتھ۔ تَتھ چھُ یہِ مٔنٛگرِ بَچہِ گَنٛڈُن یوٚتَتھ، بہٕ وٕچھے ڈاکٹر صٲب آسیا أتھی اَندَر کُنُے۔ بیٚہہ۔ گۄڈٕ ژھُنَتھ بہٕ گٔنٛڈِتھ، ہے لوٚت کَر تہٕ وۄنۍ اَفسوٗس، ہے ژٕ کیٛاہ بیٚیہِ وُتاولَے ژٕ مٔنٛگرِ بَچہِ۔ بہٕ چھُس دَپان کۭژاہ بَلاے کھٮ۪کھ۔ ہِندُستانُک سٲلِم کوٚش مۄکلووُکھ کھٮ۪تھ۔ Oh no! یہِ چھا؟ بہٕ ما ژاس پُج وانَس منٛز، اَدلہِ بدل آ جایہِ ما آس بہٕ؟ وۄنۍ گژھِ خۄداے رحمٕے کَرُن، مےٚ چھُ باسان مےٚ کِنۍ چھِ یِم کھٮ۪تھٕے ژھُنان ییٚتہِ یِمَن۔ ڈاکٹر صٲب۔ وعلیکم السلام، وعلیکم السلام۔ صحت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ شُکُر خۄدایَس۔ بِہِو، بِہِو پَتھر۔ اے خۄداے۔ خیریتٕے اوسا؟ ہے، مےٚ اوس مٔنٛگرِ بَچہٕ اَکھ، تٔمِس سۭتۍ گٔے تھوڑا پرٛابلِم۔ کیٛاہ پرٛابلِم چھَس؟ ہے، سُہ چھُ کھٮ۪وان گاسہٕ واسہٕ تہٕ بیٚیہِ چھِ یہِ، مان ژٕ، مٮ۪نٛگَن کَران۔ ہاں؟ مٮ۪نٛگَن۔ سۄ چھِ پرٛابلِم خطرناک تیٚلہِ تٔمِس۔ تَوَے ووٚنمَے تہٕ بیٚیہِ چھا کَم بَلاے سُہ کھٮ۪وان، بہٕ موٗدُس أنۍ أنۍ، تٔمِس چھُنہٕ تھَکھٕے گژھان۔ بہٕ چھُس دَپان، اگر بیٛاکھ گُپُن کھیٚیہِ، سُہ ما ٹاٹھ۔ پرٛابلِم چھِ سٮ۪ٹھاہ أمِس، خطرناک پرٛابلِم چھِ۔ تہٕ سۄ گٔنٛڈٕم نٮ۪بَر کِنۍ، یوٗرۍ ژانہٕ ہے، بہٕ مَسا نظر بامبر، ژٕ مہٕ بامبر، ژٕ ییٚتہِ چھِ کٕم کٕم چاروٲے گٔیے ٹھیٖک۔ تہٕ نظر دِ ہسا ژٕ۔ ژٕ ژانُن سُہ یوٗرۍ، ییٚتی دِموس نظر۔ ٹھیٖک حظ چھُ۔ آ، یوٗرۍ ژانُن ژٕ۔ پننہِ آیہِ، تیٚلہِ حظ دِس نظر۔ یِہوٚے مٔنٛگٕر چھا؟ ہے، اہن حظ، یہِ حظ چھُ۔ تَلہٕ سا گۄڈٕ وٕچھَس ہے، بہٕ کیٛاہ سا چھُ نبض وَنان، وبض مٔنٛگٕر یہِ ہسا چھُ دۄدَس 4 کِلوٗ دِوان۔ نبض ہسا وٕچھَس بہٕ۔ وٕچھُس، ہے۔ وٕچھُس نمبر۔ أمِس ہسا چھِ تَپھ زبردست۔ کوتاہ چھُس؟ أمِس چھِ تقریٖباً 450 پیٚٹھی۔ ہا؟ 450 پیٚٹھی تَپھ چھُ أمِس۔ واپس وَسہِ سا کینٛہہ؟ ہے، وَسٮ۪س ہسا، اَدٕ کیٛاہ گژھِ؟ تہٕ کَرو جلدی علاج، مےٚ گوٚو نا ژیر۔ یہِ ہسا ہیٚکہِ کارنہِ تہِ یِتھ۔ تیُتھ چھُ أمِس تَپھ، یہِ یی کارنہِ تہِ۔ ہے، بہٕ ہسا خۄدایا، بہٕ ہسا ترٛاوَس آب۔ بہٕ کَرَے بہٕ أمِس اِنجَکشَن اَکھ۔ تہٕ رَٹُن ژٕ، بہٕ کَرٕ أمِس اِنجَکشَن اَکھ۔ یہِ کَرو جلدی، کَرو جلدی، کَرو جلدی پَہَن۔ یہِ ما گژھِ گۄڈٕ اِنجَکشَنَس ہوا تہِ لَگُن، یہِ چھُ ووتمُت دوٗرِ پٮ۪ٹھ اِنجَکشَن، یہِ چھُ لَنٛدنہٕ پٮ۪ٹھ ووتمُت۔ کیٛاہ کَر سا وۄنۍ جلدی، ژےٚ ہسا چھِ گۄڈٕ کیٛاہ وَنُن۔ اوہ، یہِ کیٛاہ بَلایا چھِ؟ گوٚو فارِن اِنجَکشَن، یہِ ووت راتھٕے۔ ہے، مےٚ ہسا وٕچھ گۄڈٕنِچ لَٹہِ تہٕ وۄنۍ چھا سا مےٚ زِندٕ نی واپس ہے، زِندَے ہسا، یہِ ہسا گوٚو فارِن اِنجَکشَن، ژٕ کیٛاہ روزٕ؟ کَرُس تیٚلہِ، کَرُس تیٚلہِ۔ تھاو ژٕ تھَپھ، یہِ گوٚو فارِن اِنجَکشَن۔ ہے، مےٚ ہسا شُرۍ ہَتھ کھنٛڈ گَرِ، اگر پاور گوٚو یہِ ہسا دی ووٹھ پوٹھ، تَلہٕ سا تھَپھ تھاوُس۔ وعلیکُم السلام۔ تُہۍ کیٛاہ جِناب ییٚتہِ کیٛاہ تام مایوٗسٕے گٔمٕتۍ کیٛاہ تام؟ پَتہ کیٛاہ وَنَے یارٕ، یہِ مٔنٛگرِ بَچہٕ اوسُم اوترٕ بٮ۪مارٕے، پَتہٕ آیام یور ڈاکٹر صٲبَس نِش۔ سَمکھیٛام نفرا اَکھ ہُتہِ وَتہِ منٛز، دوٚپُن، ہے، ییٚتہِ چھِ فلٲنۍ جایہِ چھِ ڈاکٹر زبردست۔ اہن حظ۔ پَتہٕ کیٛاہ سا یار، تٔمۍ کوٚر أکٮ۪ن ییٚمِس اِنجَکشَن ڈاکٹر صٲبَن، تَنہٕ نہٕ چھِ کھٮ۪وان کِہیٖنۍ نہٕ کانٛہہ چیٖز۔ بہٕ اوسُس پیٛاران، دوٚپُکھ، یوٚتُے ڈاکٹر صٲب بدل۔ تُہۍ کٔرِو حظ کٲم، مےٚ باسان، ژٕ بچاو أمِس ما ژھاوجہِ مٔنٛگرِ ہُنٛد جانٕے حظ۔ کیٛازِ؟ اَتہِ چھِ یِم ڈاکٹر، مےٚ تہِ اَنے زٕ ژور حظ، یورٕ چھِ پٮ۪وان یِم ممژٕ لاش نِنہِ پَتہٕ واپس۔ وَلہٕ۔ حظ۔ اَدٕ کیٛاہ؟ ہے، تیٚلہِ حظ چھُ بہتر، وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ حظ ٲسۍ بیٚیہِ کٲنٛسہِ ڈاکٹرس، نوٚو ڈاکٹر صٲب ما یی کانٛہہ؟ اچھا۔ تٔتھۍ حظ ٲسۍ زَن۔ ییٚتہِ اوسُے ڈاکٹر اَکھ، سُہ اوس یِہوٚے کیٛاہ تام اورکُے یورکُے۔ نہ، چٲنۍ کَتھ چھِ صحیح، تَنَے گٔے أمِس پرٛابلِم، وۄنۍ مےٚ باسان بہٕ پیٛارٕ أمِس ڈاکٹر صٲبَس۔ اہن حظ، آ جِناب، تَمہِ سۭتۍ گژھِ ٹھیٖک۔ اَدٕ بیٚہہ حظ، بہٕ تہِ نیرٕ وۄنۍ رۄبَس۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام، تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ چھُکھا، صحت چھا حظ ٹھیٖک؟ وَن سا کیٛاہ دٔلیٖلہ؟ یہِ حظ أمِس مٔنٛگرِ بَچَس حظ کوٚر یہِ ڈاکٹر صٲبَن ییٚتہِ علاج۔ اچھا۔ تَنہٕ گٔے یہِ پَتھٕے۔ دٔلیٖل کیٛاہ ٲسٕس؟ ہے، یہِ ٲس گاسہٕ کھٮ۪تھ حظ، یہِ مٮ۪نٛگَن مٮ۪نٛگَن کَران، مگر یَنہٕ تٔمۍ کوٚرنَس علاج، تَنہٕ چھَنہٕ کِہیٖنۍ کھٮ۪وان یہِ۔ ژٕ ما چھُکھ خۄدایَن کوٚرمُت سادٕ، مٮ۪نٛگنٕے کَرِ نا، اَدٕ کیٛاہ کَرِ؟ یے ٹھیٖک چھِ تیٚلہِ ٲسمٕژ۔ کیٛاہ حظ چھُکھ ژٕ مےٚ وَنان؟ گاسہٕ کھٮ۪تھ کیٛاہ کَران؟ مےٚ کَتہِ چھِ پَتہ کیٛاہ چھِ کَران؟ مےٚ حظ آیہِ یہِ نٔوٕے۔ اچھا، نٔوٕے أنِتھ۔ مٮ۪نٛگَن وٮ۪نٛگَن چھُنا کَران ٹھیٖک پٲٹھۍ؟ ہے، مےٚ نہ حظ چھَنہٕ تہِ پَتہ کینٛہہ، مگر مےٚ ووٚن بیٚکۍ نِنۍ نفرَن تہٕ یہِ نِنۍ ڈاکٹر صٲبَس نِش۔ قبضی ما ٲسٕس، قبضی؟ تہِ نہ حظ چھَنہٕ مےٚ پَتہ کیٛاہ تام مٮ۪نٛگَن چھِ کَران، مگر بہٕ آس تَمے موٗجوٗب پَتہٕ۔ تٔمۍ کیٛاہ کَران ٲسۍ تٔمۍ ڈاکٹر صٲبَن ییٚتہِ؟ ہے، تٔمۍ حظ کوٚرنَس اِنجَکشَن تہٕ مےٚ چھَنہٕ پَتہ، دوٚپُن، یہِ مےٚ چھِ کیٛاہ تام پرٛابلِم۔ ییٚلہِ اِنجَکشَن ہا کوٚرنَس، تٔمۍ کَجاوا اِنجَکشَن اوسا سیوٚد، یُس اِنجَکشَن چھُ آسان سِرینٛج کِنہٕ بدل کینٛہہ اوس؟ نہ حظ، مےٚ اوس باسان، سُہ اوسُکھ زَن کھارَن ہُنٛد اوٚنمُت گٔنٛڈِتھ۔ ہے، تٔمۍ حظ چھِ واریاہ، مےٚ آے زٕ ترٛےٚ نفر أتھۍ پٮ۪ٹھ مےٚ نِش۔ اچھا۔ أمۍ چھِ کٔرمٕژ کٲم، مےٚ ٲس کیٹلہِ منٛز تھٲومٕژ أنٛدرٕ چاے۔ اچھا، اچھا۔ اوترٕ سۄ ٲس مےٚ مٔشِتھ گٔمٕژ ییٚتی، بہٕ اوسُس چٮ۪وان کُنہِ ساتہٕ۔ تٔمۍ چھُ بوٚرمُت سُے سِرِنجَس منٛز تہٕ کوٚرمُت یِمَن یہِ چایہِ اِنجَکشَن۔ کیٛاہ حظ چھُکھ ژٕ وَنان مےٚ؟ یِمَن چھُ یہِ گوٚمُت چایہِ اِنجَکشَن کٔرمٕتۍ، چایہِ اِنجَکشَن۔ وۄنۍ کیٛاہ بَنہِ سُہ؟ تَلہٕ حظ مےٚ وۄنۍ چھُنہٕ پَرواے کینٛہہ، وۄنۍ کوٚر اَسہِ سُہ سَسپٮ۪نٛڈ راتھ۔ تَلہٕ حظ ژٕ اَنُن سُہ یور، تٔمِس حظ کَرٕ ہا بہٕ پانَے سَسپٮ۪نٛڈ سُہ۔ نہ سا، سُہ ہسا کوٚر اَسہِ وۄنۍ راتھ، وۄنۍ مہ ہیٚیِو ژٕ ٹٮ۪نشَن۔ اچھا۔ أمِس چھُنہٕ کینٛہہ، أمِس چھُ اِنفٮ۪کشَن گوٚمُت تَمہِ چایہِ اِنجَکشَن ہے، سۭتۍ۔ بہٕ تہِ حظ لوگنَس ژٕ نہِ یہِ دَوا۔ شیطانَن أکِس ژٕ نہِ یہِ دَوا۔ اچھا۔ صُبحَس شامَس ترٛٲوزٮ۪س تہٕ بِلکُل ٹھیٖک گژھِ۔ یہِ فِٹ چھُ، أمِس چھُنہٕ پَرواے، أمِس چھُ اِنفٮ۪کشَن گوٚمُت تَمے اِنجَکشَن سۭتۍ۔ ہے، اَدٕ پٮ۪ٹھ حظ، پٮ۪ٹھ چھِ حظ پَتہ، یہِ چھُ دۄدَس 4-5 کِلوٗ مےٚ دِوان ڈنٛگَس۔ خۄداے کٔرتَنَس برکت، زیادَے زیادٕ سوٗزتَن۔ زٕ ترٛےٚ گَرٕ چھِ پَکناوان، وۄنۍ کیٛاہ حظ کَرو؟ اَدٕ سا نیر رۄبَس حوالہٕ، یہِ دَوا ترٛٲوزٮ۪س، یہِ گژھِ فِٹ۔ ٹھیٖک حظ چھُ، وَلہٕ۔